السلام علیکم ٹاٹھیو بچو، شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ وۄلُر۔ ٹاٹھیو بچو، اَسہِ پوٚر یہِ وۄلُر سٲرٕے ہن، آز کَروس لفظ تہٕ معنی۔ بیٚیہِ کَروس کوسچن، سوال کَروس، اَمِکۍ سوال کَرو۔ صفحہ نمبر چھُ ٹاٹھیو بچو 68، 68 تہٕ 63۔ کھُلٲیِو کِتاب پَنٕنۍ، بیٚیہِ کٔڑِو نوٹ بُک پَنُن، أتی لیکھِو۔ سوال تہِ لیکھو أسۍ آزٕ، بیٚیہِ پَرو تہِ، تہٕ بیٚیہِ کَرو أسۍ یِم لفظ معنی تہِ۔ زیٖس، سۄن کھۄڈ، چورَس، ژُکوٗنٛجل یا ژورو اَنٛدو، باڈو، کاڈ یا سٮ۪ٹھاہ کھجر تہٕ زیچھر آسُن، سَر گوٚو بوٚڑ ناگ، دوٗر تام آبٕے آب، تہہ گوٚو زور، گنٛڈ گوٚو آباد زٔمیٖنُک حد بندی کٔرِتھ حصہٕ، خستہٕ حال گوٚو بِگڑیومُت۔ ٹاٹھیو بچو، أسۍ کرو وۄنۍ سوال۔ سوالن لیکھو أسۍ جواب۔ تُہۍ کٔڑِو پنُن نوٹ بُک، لیکھِو یِم سوالن ہُنٛد جواب۔ وۄلرس أنٛدۍ أنٛدۍ کٕم تحصیٖل گام چھِ آباد؟ اَمیُک جواب چھُ گوٚبرو، وۄلرس أنٛدۍ أنٛدۍ چھِ سوپور، بنڈپوٗر تہٕ سۄنہٕ وٲر تحصیٖلٕکۍ واریاہ گام آباد۔ گۄڈٕنِکِس سوالَس جواب۔ دوٚیِم سوال چھُ، وۄلُر سَر کِتھ پٲٹھۍ گوٚو پٲدٕ؟ وۄلُر سَر کِتھ پٲٹھۍ گوٚو پٲدٕ؟ اَمیُک جواب چھُ، برٛونٛہہ کالہِ چھُ سِنٛدھمُت نگر ناو اکھ خوٗبصوٗرت شہر وۄلرٕچے جایہِ آباد اوسمُت، مگر لوٗکن ہٕنٛز بدکٲری تہٕ یَچھو کامیو کرنہٕ سۭتۍ چھُ شہرس اکھ خطرناک بُنیُل آمُت، ییٚمہِ سۭتۍ سورُے شہر اکھ سۄن کھۄڈ چھُ بنیومُت تہٕ کھۄڈس چھِ آبٕے سَر وُزیومُت تہٕ یِہوٚے سَر چھُ وۄلُر بنیومُت گوٚمُت۔ ترٛیٚیِم سوال چھُ، وۄلُر کوتاہ دوٗر چھُ سرینگرٕ پٮ۪ٹھ؟ وۄلُر کوتاہ دوٗر چھُ سرینگرٕ پٮ۪ٹھ؟ اَمیُک جواب چھُ گوٚبرو، وۄلُر چھُ سرینگرٕ پٮ۪ٹھ اَلہٕ پَلہٕ 45 کِلوٗمیٖٹر دوٗر۔ کوتاہ دوٗر چھُ؟ 45 کِلوٗمیٖٹر دوٗر۔ ژوٗرِم سوال چھُ، کرٛالہٕ سنٛگرِ پٮ۪ٹھ کٔمۍ سٕنٛز زِیارت چھِ؟ کٔمۍ سٕنٛز زِیارت چھِ؟ کرٛالہٕ سنٛگرِ پٮ۪ٹھ کٔمۍ سٕنٛز زِیارت چھِ؟ اَمیُک جواب چھُ، کرٛالہٕ سنٛگرِ پٮ۪ٹھ چھُ بابا شکر الدیٖن ریٖشی سٕنٛز زِیارت۔ پوٗنٛژِم سوال چھُ، زٲنہِ لنٛگ کٔمۍ ٲس بنٲومٕژ؟ سُہ کٔمۍ ٲس بنٲومٕژ؟ اَمیُک جواب چھُ، زٲنہِ لنٛگ ٲس کٔشیٖرِ ہٕنٛدۍ مشہوٗر بادشاہ زین العابدیٖن بادشاہ صٲبن بنٲومٕژ۔ پتہٕ گوٚو گوٚبرو شیٚیِم سوال۔ شیٚیِم سوال چھُ، وۄلرس منٛز کیٛاہ کیٛاہ چھُ وۄپدان؟ وۄلرس منٛز کیٛاہ کیٛاہ چھُ وۄپدان؟ اَمیُک جواب چھُ، وۄلرس منٛز چھِ گٲرۍ، ندٕرۍ تہٕ گاڈٕ وۄپدان۔ اَمہِ علاوٕ چھِ اَتہِ پٔچھن، جاناوارن تہٕ درٛینٛٹھۍ گژھان۔ درٛیٖٹھۍ گژھان۔ باقی وَسَلام۔